کوٚر بیعت، مےٚ دیٖزیو معٲفی، بیٚیہِ دِیَن مےٚ مولوی تہِ معٲفی، مت دیٖتن تہٕ مت دیٖتو۔ انما الاعمال بالنیات۔ اگر حسدن آسو ونان تہٕ تیٚلہِ گوٚو گۄناہ۔ یہِ چھُ پننِس کینٛہہ، ولا تزر وازرة وزر اخرى۔ پرٛٮ۪تھ کٲنٛسہِ پنُن پنُن بار تُلُن۔ مےٚ ؤنۍتو، نیشنلن کھٲج وۄزُل جنڈٕ تہٕ مخالفت کیازِ نہٕ کٔر کٲنٛسہِ مولوین؟ ہے، سبٕز جنڈٕ کھٲج پی ڈی پی ین تہٕ مخالفت نہٕ کُنہِ۔ ہے، رنگ برنگی کھٲج عام آدمی پارٹی تہٕ مخالفت ہیٚچھ نہٕ کٲنٛسہِ مولوین کٔرِتھ۔ کٔرکھا؟ تران تران جنڈٕ کھٔتۍ، بس گٔیوٕ تُہۍ کوف کٮ۪ن لُکن ہٕنٛدۍ پٲٹھۍ، ڈلیوٕ تُہۍ مغز۔ ڈلنیو، تُہۍ چھِو نا انوالو اتھ منٛز؟ اتھ منٛز چھِو نا تُہۍ انوالو؟ یامت کھوٚت یا حسین جنڈٕ تہٕ ؤژھ رٮ۪ژھ۔ یامت کھوٚت یا محمد جنڈٕ تہٕ ؤژھ رٮ۪ژھ۔ اکھ مولوی ہٲوتن مےٚ یُس ہُمن جنڈن کٔرٕن مخالفت۔ رنگ وۄزُل تہِ کھوٚت، کرٛہُن تہِ کھوٚت، نیوٗل تہِ کھوٚت، ڈبہٕ ہور تہِ کھوٚت، ستہٕ رنگ تہِ کھوٚت، شےٚ رنگ تہِ، پانٛژھ رنگ تہِ، ترٛےٚ رنگ تہِ، دُ رنگ تہِ، یک رنگ تہِ۔ کھٔتیا؟ کھٔتیا؟ کھالن وٲلۍ چھا أسی کِنہٕ بدل چھُ کانٛہہ؟ ہا؟ مخالفت کیازِ نہٕ؟ تُہۍ کیازِ شیر نِوان یِم ویڈیو کٔرِتھ، یِم فتنہٕ ویڈیو، ویورز ہُراونہٕ خٲطرٕ؟ کیازِ؟ کیازِ؟ مولوی تہِ خۄش گژھان، مولوی تہِ خۄش گژھان۔ تہِ تہِ چھا مےٚ ووٚن پوٚز؟ میانیو دوستو بزرگو، مےٚ چھَنہ یہِ کہِ ٹوٗپۍ۔ بیٛاکھ چھَم چندس، یہِ کٔرٕم بچن پنٕنۍ ییٚتٮ۪ن، دوٚپُن، "ہو پاپا، بدل دِ ٹوٗپۍ۔" ٹارپر چھُس ونان، جب میں بولتا ہوں، ڈنکے کی چوٹ بولتا ہوں۔ کھوژنہٕ ووژنہٕ بغٲر۔ یہِ کہِ کم از کم 17 ؤری آسن مےٚ یتھ کرٛہنہِ ٹوپہِ گٔمژٕ۔ کۭتیاہ؟ یِم زٕ ٹوپہِ لٔبِو تُہۍ میانٮ۪ن ویڈیوہن پٮ۪ٹھ اکثر۔ ألسنتكم الكذب، هذا حلال وهذا حرام۔ یِم ٲسۍ نا تِم یہوٗدۍ ونان، یہِ پانس اوسُکھ لگان منٛز، تتھ ٲسۍ دپان یہِ گوٚو حلال۔ دپیکھ، مولوی صٲب، گانٛٹھ چھا حلال کِنہٕ حرام؟ دوٚپ، حرام۔ دوٚپُکھ، یہِ کھیٚیہِ چٲنی جلن۔ دوٚپنکھ، تیٚلہِ دِمہٕ بہٕ ہٲشس نظرٕ، کُنہِ جایہِ ما نیرٮ۪س۔ کانٛہہ چھا پنٕنۍ غلطی تسلیٖم کرنہٕ خٲطرٕ تیار؟ أڑۍ مولوی کھالن پتہٕ یتھ رنگس مخالفت، سُے رنگ لاگن پتہٕ، پتہٕ دِوان ویڈیو، شوٹھس حض معٲفی۔ ہتو ووٚنوٕ کیازِ تیٚلہِ؟ امی موٗجوٗب چھُ علماء شر من تحت ایدیہم السماء وتخرجہم الفتنہ وطور۔ بدترین مخلوقو منٛز آسن آسمانس تل کن، تِم آسن وقتٕکۍ عٲلم، تِمن نِش نیرن فتنہٕ، دُنیاہس پھٔہلِتھ یِن تِم فتنہٕ تہٕ تِمنٕے نِش گژھن ختم۔ فتنہٕ ییٚلہِ مولوین تُل، لاسٹس چھُ پٮ۪وان وَنُن، ہے، شوٹھس گٔے غلطی۔ کٔمۍ کوٚر وۄنۍ ختم؟ فتنہٕ کۭتیس تُل؟